اصلا باز ما قلي اي اس بس ما كودا سنتر بكنا اي بي دار اي بي هات اي بي بانسر اي بي كرو اسما دد اي سجن كانساري بيو چه پانس شور نيچه صور نيو كاك اگر از مين مسا اس كيرو اس كا دز لگو نيچم بيت كان نيچم پات كا اس اي چه پات سان گمت واس يت را دو شكوني گمت مےٚ حظ چھُ تکلیٖف حظ. پَرُس حظ دَسمبرَس منٛز نَنیٛامُت حظ. مےٚ حظ اوس میٛادَس تھوڑا گڑبڑ حظ. پَتہٕ حظ گوس بہٕ ڈاکٹر گُلجاویدَس نِش حظ. تٔمۍ حظ ووٚن دوٚپُن ژٕ اَن اِنڈاسکوپی کٔرِتھ تہٕ أتی نَنہِ اَسہِ دٔلیٖل کیٛاہ چھِ. بہٕ حظ گوس چھانہٕ پوٗر پَتہٕ حظ. مےٚ حظ کٔر اِنڈاسکوپی تہٕ تَتہِ حظ نَنیٛاو مےٚ ڈایریکٹ کینسَر حظ. نہ حظ چھِنہٕ اَسہِ تیوٗت گُزارٕے. ییٚتہِ اوس تَتہِ مۄکلیو سورُے تہٕ لوگ اَمہِ سۭتۍ کَرہو أمِس بیٚیہِ علاج تہٕ مگر رۄپیہِ دَہ چھَنہٕ کِہیٖنۍ تہٕ یہِ حظ چھُ پیوٚمُت ییٚکیٛاہ بِسترَس منٛز. کورِ ژور حظ چھَس, نیٚچوٗ حظ چھَس, کیٛاہ حظ کَرِ. یہِ حظ اوس, سُہ حظ مۄکلو سورُے أمِس علاجَس. وۄنۍ حظ چھِنہٕ رۄپیہِ دَہ تہِ نہٕ کِہیٖنۍ. دود حظ آو واپَس. وۄنۍ حظ کَرہوس علاج تہٕ مگر کَرو کیٛاہ حظ. ییٚلہِ نہٕ حظ رۄپیہِ دَہ آسٕے نِمو نہٕ حظ نٮ۪بَر. ییٚلہِ حظ تِم رۄپیہِ دَہ آسٕے کُنہِ, اَسہِ حظ چھَس رۄپیہِ دَہ لَگان واریاہ. وۄنۍ کیٛاہ حظ کَرو. ییٚلہِ غریٖبی تہِ ٲس, زٔمیٖن آسہِ ہے کٕنہو. ییٚلہِ نہٕ زٔمیٖن تہِ اوس, زِراعت تہِ اوس, کِہیٖنۍ اوسُے نہٕ. خۄداے سُنٛد ناو چھِ تٔتھی چھِ اَسہِ دامنَس خۄداے سٕنٛدِس تھپھ. ییٚلہِ نہٕ حظ کِہیٖنۍ چھِ کیٛاہ کَرو. وۄنۍ خۄداے سٕنٛدۍ نٲلۍ, نبی سٕنٛدۍ نٲلۍ کٔرۍ تۄہہِ أمِس مَدَت. ییٚتہِ کُنہِ رۄپیہِ آز تَتہِ لاجہِ اَسہِ. اَسہِ حظ چھِنہٕ دَہ رۄپیہِ تہِ نہٕ گَرَس منٛز. اَسہِ حظ وقتَس خۄدایَس منٛز شُرٮ۪ن پَنٛداہ رۄپیہِ دَہ. سختی حظ دَپو تۄہہِ یِمَن. بہٕ چھَس وَنان یِمنٕے شُرٮ۪ن روزَن یِمَن مٲلۍ سُنٛد ڈاکٹر سَر. بہٕ حظ نِمان یہِ نٮ۪بَر مگر رۄپیہِ چھَنہٕ کُنی. میٖنو خۄداے سٕنٛدۍ دربار. بہٕ ترٛٲے دۄہَس کیٚنٛہہ خۄداے سٕنٛدۍ رَزیا خٲطرٕ. پَتھ کُن حظ ترٛٲیِکھ ڈوز تہِ, پٕنٛژٕہ تھوٚرپی تہِ, تہٕ گٔیو حظ رِکَوَر, گٔیو دود حظ. مگر بدقٕسمٔتی حظ یہِ میٛانہِ عیالٕچ, میٛانہِ أمِس خانٛدارنہِ ہٕنٛز, میٛٲنۍ حظ بدقٕسمٔتی, دود حظ آو بیٚیہِ نَیہِ سَر واپَس. یہِ کینٛژھا پونٛسہ اوس تہِ حظ بٕڑیو پَتھ کُن سورُے کینٛہہ. وۄنۍ حظ چھِ میٛٲنۍ گُزٲرِش یِہوٚے, مےٚ نہ حظ چھُنہٕ وٕنکٮ۪نَس نَیہِ سَر علاجَس سُمب 10 رۄپیہِ تہِ حظ کِہیٖنۍ. یہِ حظ چھُ یُتھ خطرناک دود حظ, اَتھ حظ چھُ مےٚ نٮ۪بَر حظ پٮ۪وان گژھُن. وۄنۍ نٮ۪بَر گژھنہٕ خٲطرٕ حظ چھِ مےٚ لَگان لگ بگ 10 لَچھ رۄپیہِ حظ. وۄنۍ حظ پَبلِکَس کَران أپیٖل حظ خۄداے سٕنٛدۍ تہٕ نبی سٕنٛدۍ رضا خٲطرٕ, کٔرۍتو مےٚ مَدَتھ حظ. اَسَلامُ علیکُم وَرحمتُہ وَبَرکاتُہ. بہٕ حظ گُبہِ پٮ۪ٹھ روزان. اَسہِ چھُ پَنُن یہِ ہَمساے بوے محمد شفیع نایکوٗ, صنف غلام سُنٛد نایکوٗ, تِم چھِ گُبہِ حظ روزان. یہِ حظ چھُ سٮ۪ٹھاہ غریٖب تریٖن اِنسان گوٚمُت وٕنکٮ۪نَس. غریٖب اوس نہٕ کیٚنٛہہ مگر وقتٕکۍ حالات چھِنہٕ أمِس عزت دِوان کیٚنٛہہ. پٔتمہِ 6 رٮ۪تو پٮ۪ٹھ نہٕ کیٚنٛہہ بٔلکہِ 12 رٮ۪تو پٮ۪ٹھ گوٚو أمِس کٲفی بٮ۪مار. أمِس چھُ لۄکُٹ لۄکُٹ عیال. تُہۍ وٕچھِو ویٖڈیوَس منٛز کٔرِتھ لۄکٕٹۍ بَچہِ چھِ, یہِ چھُ ہاڈلی اَسہِ 34-35 وُہُر بَچہِ. یِتُے چھُ یہِ. أمِس چھُنہٕ کانٛہہ گُزارا بِچارَس. یہِ أمِس کُنیُک تانۍ اوس سۄنہٕ وَس پَنہٕ اوسُکھ سُہ مۄکلومُت کٕنِتھ. وۄنۍ حظ راہہِ اِنسانیت خۄداے سٕنٛدِ رَزا خٲطرٕ. اگر تُہۍ یَژھان چھُ أمِس ہٮ۪لٕپ کَرُن فار گاڈٕ سیک, تیٚلہِ چھُ یہِ ڈِزٔرٕو کَران.